بیٚنٮ۪ن گوٚو گرسٕے منٛز مَس سفید، کورِ چھِ مٲنٛزِ اَتھٕ ہٮ۪تھ پیٛاران۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیٛازِ چھُ یہِ نوجوان بوے زارو قطار ودان؟ بحیثیت انسان چھُ جگر ژھٮ۪نان۔ 9,000 پٮ۪ٹھ کیٛاہ ہٮ۪کو أسۍ کٔرِتھ حض؟ یِم حظ مےٚ دَپان، یَتھ سرینگرٕ مےٚ، یِم گٔے کِہیٖنۍ۔ بہٕ چھُسے وَنان پنٛنِس، بہٕ کَرٕ یہِ، بہٕ چھُس پنٛنِس۔ عمر عبداللہ وَنان، ییٚلہِ بہٕ لیوَس، بہٕ وٕچھٕ لیوٕ عمر عبداللہَس۔ وَلہ لیوٕ بہٕ، یہِ بہٕ لیوٕ بہٕ، بہٕ وٕچھٕ لیوٕ، دَپان، تُہۍ دَپان سرینگرٕ مےٚ وَنان، یہِ گوٚو مےٚ، یہِ گژھِ ییٚمِس آسہِ گوٚو نَکھٕ والُن۔ خبر نہ ییٚمِس آسہِ گوٚو نَکھٕ والُن۔ ییٚمِس آسہِ بیٚنہِ نَکھٕ والُن۔ یِم وَنان، دَپان، یہِ گٔے۔ تَتھ عیالَس کیٛاہ بَنہِ؟ یہِ مےٚ میٛانہِ بیٚنہِ دِژ سۄ مےٚ گوٚمُت مَس، سُہ مَران نٮ۪بَر نیران۔ بہٕ حظ چھُس وَنان، عمر عبداللہ وَنان، بہٕ حظ چھُس وَنان، ژٕ یہِ نہ کینٛہہ، ژٕ یہِ نہ مےٚ، بہٕ چھُس دَپان یہِ وَنان، ییٚمِس نہ بہٕ لیوٕ بوٗٹَس۔ وَلہ، وَلہ، اِنسان۔ اَسہِ ہے تاوَن ژھُنُکھ۔ اَسہِ ہے تاوَن۔ مےٚ چھِ لٔڑکہٕ 40 کِلوٗمیٖٹر پٮ۪ٹھ بَسان۔ تِمَن چھِ لَگان 400 رۄپیہِ کِراے۔ پَتہٕ ییٚلہِ سِکیٖم پٮ۪ٹھ چھِ واتان، تَتٮ۪ن چھِ لَگان بیٚیہِ 1000۔ پَتہٕ چھِ 5 دۄہ 6 دۄہہِ گَرٕ کھَسان، تورٕ چھِ بیٚیہِ دِوان۔ 5 مہینے میں محنت کرتے ہیں، ہم دن رات مزدوری کرتے ہیں۔ میرے تین بیٹے ہیں، میرے بیٹے کا ایڈمیشن ہو گیا تھا کل، خدا کی قسم میرے پاس 10,000 نہیں تھے، جب ہم نے اپنی زندگی ڈپارٹمنٹ کو دے دی۔ منسٹر صٲبَس گُلۍ زٕ گٔنٛڈِتھ درخواست کران، بہٕ چھُس تِمن ترٛٲے اَسہِ ووٹ۔ جناب محترم، بہٕ چھُس تِمن درخواست کران، جناب محترم، تِم کرن اَسہِ پٮ۪ٹھ غور، تِم تھاون اَسہِ مِنت، أسۍ روزو وُمرِ تِہِنٛدۍ شُکر گُزار۔ السلام علیکم ناظرین، اس وقت ہمارے وزیر اعلیٰ عمر عبداللہ صاحب ہیں اور کسی بھی قوم کا منحصر دار و مدار جو ہوتا ہے وہ ہارٹیکلچر، ایگریکلچر اور اسی طرح سے جو باقی شعبے ہوتے ہیں جن سے کہیں نہ کہیں قوموں کی اکانومی یا قوموں کی جو معیشت ہے اس کا اندازہ لگایا جا سکتا ہے۔ اگر ہم بات کریں یہاں پہ، اریگیشن ایک سب سے بڑا ڈپارٹمنٹ ہے۔ اریگیشن وہ ڈپارٹمنٹ ہے اور اس ڈپارٹمنٹ کے یہ بدقسمت چہرے آپ دیکھیے۔ پہلے میں موسم کو دکھا دوں، یہ سینکڑوں کی تعداد میں برابر کپوارہ سے لے کر کلگام تک اور میں کہتا ہوں کہ بارہمولہ سے لے کر بانہال تک یہ بدقسمت چہرے جو ہیں گزشتہ، تُہۍ وٕچھِو ریش سفید گوٚمُت۔ کوٗتاہ ٹایم حض گوٚو کٲم کران؟ مےٚ حض گٔے 2004 پٮ۪ٹھ کٲم کران۔ 2004 پٮ۪ٹھ؟ 2004 پٮ۪ٹھ کٲم۔ دیکھیں، آپ اندازہ لگا دیجئے، 2004 پٮ۪ٹھ چھِ یِم کٲم کران اِرِگیشنَس منٛز، حتیٰ کہ أڑۍ بُڈے تہِ، أڑۍ موٗدۍ تہِ بِچار۔ لیکن ابھی تک محبوبہ مفتی کی سرکار آئی، آزاد صٲب کران بٔڑۍ بٔڑۍ دعویٰ ڈیلی، منوج سنہا صٲب کران بٔڑۍ بٔڑۍ دعویٰ ڈیلی، BJP دِوان دِلہِ پٮ۪ٹھٕ بٔڑۍ بٔڑۍ خطاب۔ عمر عبداللہ صاحب، ابھی آپ کے بھی 2 سال ہو گئے، یِم چھِ ٹوٹل 800 نفر۔ اریگیشن کی اگر آپ کو ضرورت نہیں ہے، 850، 900، 850۔ جتنے بھی ہیں، اگر نہٕ تۄہہِ اِرِگیشنٕچ ضروٗرت چھُو، یِمن ؤنِو سیوٚد زٔمیٖندارن، لٲگِو حض پانے آب، کٔرِو حض کینٛہہ۔ اس اریگیشن جیسا کوئی ڈپارٹمنٹ ہے ہی نہیں۔ سب سے بڑی بات یہی ہے کہ پھر ڈپارٹمنٹ کو ہی ختم کر دو۔ لیکن اس ڈپارٹمنٹ میں کام کر رہے یہ ملازمین، آپ دیکھیں، یپٲرۍ وٕچھِو، یِم چھِ سٲری بِچار بچہٕ وٲلۍ، تی حض؟ بِلکُل حض، بِلکُل بچہٕ وٲلۍ۔ 21 ؤری گٔے۔ کیٛاہ چھِ تُہٕنٛز ڈِمانڈ؟ ؤری چلاوان مےٚ۔ ڈِمانڈ کیٛاہ؟ کنٹِنیوٗ کرُن حض، کنٹِنیوٗ۔ کیٛاہ دٔلیٖل کیٛاہ چھِ؟ دٔلیٖل کیٛاہ؟ أسۍ چھِ 24 گھنٹہٕ ڈیوٹی دِوان، أسۍ چھِ مِشیٖنٔری چلاوان حض۔ پتہٕ یِمن اور یہ کہاں کا انصاف ہے؟ یہ کہاں کا انصاف ہے؟ اگر یِم 24 گھنٹہٕ ڈیوٹی چھِ دِوان، تُہۍ چھِو کران یِمن، عمر عبداللہ صٲب، تُہۍ بوٗزِو، تۄہہِ ما آسیو نہٕ پَے شاید کِہیٖنۍ تہِ، بہٕ سمجھاوو تۄہہِ عمر عبداللہ صٲب۔ اردوَس منٛز کرٕ بہٕ کَتھ۔ عمر عبداللہ صاحب، یہ وہ لوگ ہیں، آپ کی انفارمیشن کے لیے، آپ کی جانکاری کے لیے میں بتا دوں عمر عبداللہ صاحب، یہ 842 ہیں ٹوٹل۔ 850 کے قریب۔ 850 کے قریب۔ عمر عبداللہ صاحب، آپ غور سے سنیں عمر عبداللہ صاحب، یہ 850 لوگ ہیں۔ اور وحید پرہ صاحب، آپ بھی سن لیجئے، آپ یہاں کے MLA ہیں، میں اس وقت اونتی پورہ میں ہوں۔ وحید پرہ صاحب، آپ بھی ان کی ڈیمانڈ اٹھائیے، ان کو ساتھ اٹھائیے، عمر عبداللہ صاحب کے پاس لے جائیے اور ان کو بتا دیجئے کہ کیا مسئلہ۔ تمام MLAs، جو بھی MLAs ہیں، 850 لوگوں کی یہ جو ٹیم ہے، یہ سارے جموں کشمیر کو چلاتے ہیں۔ یہ کشمیر میں جو آبپاشی اور اریگیشن کے حوالے سے زمیندار لوگوں تک، کہتے ہیں نا کہ یِم چھِ واتناوان أکِس بیلۍ پھِلِس آب۔ ساروی کھۄتہٕ بٔڑ کتھ چھِ یِہوٚے، دۄہ راتھ چھِ آسان یِم بیرو پیٚٹھۍ، کھہو مٔنٛزۍ، دانہِ زٔمیٖنَس منٛز، باقی جایَن۔ یِمے بِچارٕ چھِ آسان سٲری۔ تُہۍ وٕچھتو حالت، ان کے ہاتھ کانپ رہے ہیں۔ وۄنۍ کر کٔرِو تُہۍ یہِ پٔرمِننٹ؟ وۄنۍ کر کٔرِو تُہۍ یہِ کنٹِنیو؟ آپ دیکھیں، یہ ان کے کوٗتاہ ٹایم گوٚو؟ 10، 15 ؤری۔ 15 ؤری۔ کتھ تہِ چھُو نہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ نہ۔ ہاں؟ اہن حظ، اہن حظ۔ ییٚمہِ ساتہٕ تُہۍ لجیو، تَمہِ ساتہٕ کیٛاہ اوسوٕ تۄہہِ ایج؟ جوان۔ کٔرِو کتھ، مہٕ کھوٗژِو، مہٕ کھوٗژِو، بہٕ چھُس تۄہہِ پنُن۔ جوان، جوان حظ، جوان۔ اچھا جی، آپ بتائیں۔ جی، ہماری ڈیمانڈ یہی ہے جی، آج کی حکومت سے ہماری ڈیمانڈ یہی ہے کہ ہم کئی 20 20، 15 15، 16 16 سالوں سے اس ڈپارٹمنٹ میں کام کر رہے ہیں ایز اے سیزنل لیبر۔ ہماری سیزنل مطلب کہ تُہۍ چھِو سیزنس ہٮ۪وان کٲم۔ جی، جی، سیزن میں ہم کام، ہمارا کٲشِر پٲٹھۍ یِتھ کٔنۍ تٔمِس کھرس ہٮ۪وان کٲم، تِتھَے کٔنۍ چھُو تُہۍ ہٮ۪وان کٲم تہٕ پتہٕ تَمہِ پتہٕ۔ بالکل، کام لے کے یہ ہم کو لاسٹ میں بولتے کہ آپ کچھ نہیں، آپ جاؤ، آپ بیٹھو، گھر میں بیٹھو 7 مہینے، پھر ہم 7 مہینے جائیں گے کہاں سر؟ ہمارے عیال کا ذمہ دار کون ہے؟ ہم ان 12، 5 مہینوں میں محنت کرتے ہیں، ہم دن رات مزدوری کرتے ہیں۔ میری تین بیٹیاں ہیں، میری بیٹی کا ایڈمیشن ہو گیا تھا کل، خدا کی قسم میرے پاس 10,000 نہیں تھے۔ جب ہم نے اپنی زندگی ڈپارٹمنٹ کو دے دی تو پھر وہ 7 مہینے کس کو دے؟ We want, we want, we want seasonals کو، سیزنل لیبر کو۔ سر، یہ کوئی مطلب اتنی پہاڑ جیسی ڈیمانڈ نہیں ہے، یہ چھوٹی سی ایک ڈیمانڈ ہے۔ یہ آج کی جو یہ حکومت آپ چاہتے ہیں کہ ہمیں 12 مہینے کی تنخواہ دو؟ ہماری سیلری 12 مہینے چاہیے۔ جی سر، میرا نام سجاد احمد ہے۔ آپ بھی اسی ڈپارٹمنٹ میں؟ جی سر، میں MID Anant ناگ میں کام کر رہا ہوں ایز سیزنل لیبر۔ اچھا۔ ہمارے پانچ ڈویژن ہیں، ایک ہے MID Baramulla, MID شادی پورہ، MID Srinagar اور MICD Srinagar. ہم ٹوٹل تقریباً 850 کے قریب لوگ ہیں۔ ہم تقریباً 20 20، 25 25 سال سے کام کر رہے ہیں اس ڈپارٹمنٹ کو، اپنی زندگی ہم نے صرف کی ہے سر، لیکن بدقسمتی کی بات یہ ہے کوئی بھی ہماری طرف نہیں ہے۔ توجہ ہی نہیں دیتا ہے سر، کیا بولیں گے ہم؟ اچھا، کوئی نہیں دیتا؟ کوئی نہیں۔ ہر جگہ سے؟ سر، ہم میں سے 400 لڑکوں کو انہوں نے کنٹینیو کیا ہے 2014 میں۔ اس ٹائم تھے ہمارے چیف انجینئر جاوید جعفر صاحب، لیکن اس کے بعد آپ دیکھ لیجئے سر، مطلب کچھ لوگ ریٹائر بھی ہو گئے، کچھ لوگ مر بھی گئے۔ ہم میں سے بہت لوگ، مطلب کیا بتائیں گے ہم، مطلب کام کرنے کے لائق ہی نہیں رہے سر۔ مشینری ہیوی ہوتی ہے سر، ہم اس میں ایز میکینکس بھی کام کرتے ہیں، ایز آپریٹرز بھی کام کرتے ہیں۔ اس کا مطلب ہے کہ سارا ڈپارٹمنٹ آپ ہی چلاتے ہیں؟ جی سر، جی سر، ساری مشینری ہم آپریٹ کرتے ہیں سر، ہم ایز سکلڈ لیبر کام کر رہے ہیں سر۔ کتنے مہینے کی تنخواہ دیتے ہیں آپ؟ سر، ہم کو 5 مہینے کی تنخواہ ملتی ہے۔ 7 مہینے کی نہیں؟ نہیں سر، ہم چاہتے ہیں۔ اور 7 مہینے کیا کرتے ہیں آپ لوگ؟ سر، ہم وہ، ایک منٹ۔ سر، ہم باقی مہینے جو ان کی مشینری ہے، ہم اس کی دیکھ ریکھ کر رہے ہیں، رکھوالی کرتے ہیں۔ اور رکھوالی ہمارے گھروں میں ابھی بھی، اگر آپ کو پروف چاہیے، میں دے دوں گا۔ کروڑوں روپے کا جو سامان ہے ڈپارٹمنٹ کا، وہ ہمارے حوالے ہے، ہم اس کی دیکھ ریکھ کرتے ہیں۔ بالکل، بالکل۔ عمر عبداللہ صاحب، دیکھیں، میں آپ کو ایک سادہ زبان میں سمجھا دیتا ہوں۔ کٲشِر پٲٹھۍ کہِ یِم چھِ بِچارٕ 5 رٮ۪تن کٲم کران۔ 12 رٮ۪تن چھِ یِم برابر کٲم کران، مگر 5 رٮ۪تن چھُکھ تُہۍ تنخواہ دِوان۔ 7 رٮ۪تن چھُکھ نہٕ دِوان کینٛہہ۔ باقین 7 رٮ۪تن چھِ یِمن مِشیٖن، شِستٕر مِشیٖن، یِم باقی اِرِگیشنٕکۍ یِم ڈپارٹمنٹٕکۍ چیٖز چھِ آسان، تِم چھِ یِمن گرِ آسان۔ اب دوسری بات یہ ہے کہ عمر عبداللہ صاحب، آج آپ ان پہ انصاف کریں۔ آپ چاہتے ہیں کہ MLAs کی تنخواہ جو ہے وہ 3 لاکھ ہو۔ اگر MLAs بِچارس، چلو ٹھیٖک چھُ، تٔمِس تہِ چھُ خرچہٕ آسان، باقی 3 لچھ رۄپیہِ تُہۍ تنخواہ تھٲیِو، مگر یِمن ہُنٛد بِچارن ہُنٛد چھُنہ سونٛچُن تۄہہِ۔ عمر صاحب، آپ چن کے آئے ہیں۔ اگر ہم یہ بولیں کہ ان کو دلی والوں نے اپوائنٹ کیا ہے یا LG صاحب نے اپوائنٹ کیا ہے، پھر ہم ان سے جواب مانگتے۔ ان کو اپوائنٹ کیا ہے اسٹیٹ گورنمنٹ نے، تب شاید یا نیشنل کانفرنس کی حکومت تھی یا PDP کی حکومت تھی یا آپ لوگوں میں سے کسی کی حکومت تھی۔ تُہۍ چھِو اکھ یِوان تہٕ بیٛاکھ ترٛاوان، اکھ یِوان تہٕ بیٛاکھ ترٛاوان۔ PDP چھُ اَسہِ یَلہٕ ترٛاوان، یِوان چھِ نیشنل کانفرنس، نیشنل کانفرنس یَلہٕ ترٛاوان، یِوان چھِ PDP۔ سو آپ دونوں نے ہی، یا اوس آزاد صٲب تہِ منٛز، آپ دو ہی اس کے ذمہ دار ہیں۔ آپ جوائنٹلی ان بیچاروں کا سوچیں۔ یہ 800 خاندان، 852 خاندان ہے یہاں پہ، اور ان کے بچے فاقہ کشی کے شکار ہو رہے ہیں۔ آپ دیکھیں، ان کی بیٹیاں ہیں، آدھوں کی شادیاں ہیں۔ آپ خود سوچیں، ان کے ساتھ آپ انصاف کریں۔ جی، تُہۍ ؤنۍ تو حظ، کیٛاہ یژھِو تُہۍ وَنُن حظ؟ أسۍ حظ چھِ یژھان وَنُن زِ اَسہِ وٲتۍ پٔتِم 24 ؤری کران ایز سیٖزنل لیبر کٲم۔ گورمنٹس چھِ کرورن رۄپین پراپرٹی، مطلب مِشیٖنری۔ سۄ مِشیٖنری چھِ تھٲومٕژ یِمو یِمنٕے سیٖزنلن حوالہٕ۔ اگر سانٮ۪ن سایٹن وٕنکیٚنس یِم معاینہٕ تہِ کرن، تتہِ چھُ یہِ لبنہٕ اکھ ریگولر مُلٲزِم۔ اَجہِ سایٹہٕ آسن تِم تہِ یِمن زن، بہٕ چھُس یتھ سایٹہِ، بہٕ چھُس ویل ناگبل سایٹ۔ دۄہس کوٗتاہ چھُو دِوان تُہۍ؟ 300؟ 310۔ سر، بیٚیہِ چھِ مےٚ گُزٲرِش، أسۍ چھِ سِکلٕڈ لیبر، أسۍ چھِنہٕ اَن سِکلٕڈَس منٛز یِوان حظ سر۔ تُہۍ چھِو مِشیٖنری چلاوان؟ بِلکُل، أسۍ چھِ سنبھالان تہِ۔ سون مُطالبہٕ چھُ، اَسہِ یی سِکلٕڈ گژھِ اَسہِ یُن، اَسہِ گژھِ، مطلب، تَمہِ حِساب یہِ حظ یہِ یُن، یہِ حظ یہِ اِنصاف کرنہٕ۔ أسۍ چھِنہٕ وۄنۍ زیادٕ یَژھان کینٛہہ گورمنٹَس نِش، اَسہِ کٔرِو پٔرمِننٹ۔ فی الحال چھِ أسۍ دَپان، یہِ چھُ معموٗلی رقم اَکھ لَگان اَتھ رۄپیَس 5.5 کرور۔ مطلب، أسۍ کھٮ۪مہو تھوڑا بہت، أسۍ تہِ کھٮ۪مہو ہاکھ بَتہٕ، أسۍ تہِ دِمہو پنٛنٮ۪ن بَچَن، أسۍ تہِ ہٮ۪کوکھ پَنٕنۍ بَچہٕ پَرنٲیِتھ۔ مطلب، رۄپیَس 5.5 کرور اگر یِم دِن، مطلب، 12 رٮ۪تَن ہٕنٛدِ خٲطرٕ گژھِ اَسہِ، أسۍ گژھو نٲتھٕے حظ۔ وۄنۍ چھُ مےٚ وَننُک غرض یہِ، بہٕ چھُس تُہٕنٛدِ وساطت چیٖف مِنِسٹر صٲبَس گُلۍ زٕ گٔنٛڈِتھ درخواست کران۔ بہٕ چھُس تِمن، تِمن ترٛٲے اَسہِ ووٹ، جناب محترمہ، بہٕ چھُس تِمن درخواست کران، جناب محترم، تِم کرن اَسہِ پٮ۪ٹھ غور، تِم تھاون اَسہِ مِنت، أسۍ روزو وُمرِ تِہِنٛدۍ شُکُر گُزار۔ بیٚیہِ چھُس بہٕ ایل جی صٲبَس تہِ کران گُزٲرِش، چیٖف صٲبَس چھُس بہٕ گُزٲرِش کران، اَسہِ غریٖبَن ہُنٛد اِنصاف کٔرِو، اَسہِ سۭتۍ کٔرِو چارٕ، کیٛازِ أسۍ گٔے ختم۔ اَسہِ چھِ سٲنۍ لٔڑکہٕ اوٚت پٮ۪ٹھ وٲتمٕتۍ، یِم چھِ، أڑۍ چھِ دَپان، ہے، أسۍ ہسا کَرو خۄدکٔشی۔ وۄنۍ باقٕے لٔڑکہٕ چھِ دَپان، ییٖتِس کالَس نہٕ اَسہِ چارٕ یی کرنہٕ، أسۍ نہ سا نیرو نہٕ تیٚلہِ مِشیٖنَن پٮ۪ٹھ کینٛہہ۔ کیٛازِ یہِ چھُ آسان، یُس اَسہِ کٲم کرنُک ٹایم چھُ وٕنکیٚس، وٕنکیٚس چھِ أسۍ دِوان یہِ ڈِپارٹمنٹَس۔ پَتہٕ ییٚلہِ ٹایم چھُ گژھان، پَتہٕ چھُ ہَرُد آسان، وَندٕ آسان، تَمہِ ساتہٕ چھَنہٕ اَسہِ پَتہٕ موٚزوٗرۍ تہِ میلان۔ یُس یہِ بُڈٕ گژھان، تٔمِس چھا سَنان پَتہٕ نہ حظ، کِہیٖنۍ نہ حظ چھُ سَنان۔ اَسہِ ہے تاوَن ژھُنُکھ۔ اَسہِ حظ تاوَن۔ مےٚ چھِ لٔڑکہٕ 47 کِلوٗمیٖٹرو پٮ۪ٹھ وَسان۔ تِمَن چھِ لَگان 400 رۄپیہِ کِراے۔ پَتہٕ ییٚلہِ سِکیٖم پٮ۪ٹھ چھِ واتان، تَتٮ۪ن چھِ لَگان بیٚیہِ 1000۔ پَتہٕ چھِ 5 دۄہ 6 دۄہہِ گَرٕ کھَسان، تورٕ یِتھ چھِ بیٚیہِ دِوان۔ مےٚ کوٚر اوترٕ أکۍ لٔڑکَن حظ فون، خدا رسول کی قسم۔ We want justice! We want justice! ہماری مانگیں پوری کرو! ہماری مانگیں پوری کرو! سیزنل کو! کنٹینیو کرو! سیزنل کو! کنٹینیو کرو! کام ہماری لوٹ تمہاری! نہیں چلے گی، نہیں چلے گی! کام ہماری لوٹ تمہاری! نہیں چلے گی، نہیں چلے گی! أکۍ لٔڑکَن کوٚر مےٚ فون، دوٚپُن، سجاد صٲب، اَسہِ کیٛاہ بَنہِ وۄنۍ؟ مےٚ چھِ کورِ ترٛےٚ، مےٚ چھُ پٮ۪ٹھ ترٛپال ترٛٲوِتھ مکانَس، مےٚ چھے نہٕ کِراے تہِ۔ وۄنۍ اوسُم پھرٛٮ۪س اَکھ کَتہِ تام، سُے ژوٚٹُم، وۄنۍ لَگٮ۪م سۄے کِراے۔ یِم چھِ دِوان رۄپیَس 9000، تٔمِس چھِ لَگان 15000 رۄپیہِ رٮ۪تَس کھٮ۪نَس چٮ۪نَس تہِ کِراے۔ أسۍ کُس تاوَن ژھٕنو؟ وٲنِج چھِ ژھٕنان، گرٛٮ۪نہٕ ماز چھِ ژھٕنان، اَسہِ پٮ۪ٹھ چھُنہٕ کانٛہہ اِنصاف کَران کینٛہہ۔ وۄنۍ چھِ، اَسہِ چھِ باقٕے اخراجات، بجلی فیٖس چھُ، یہِ حظ یہِ باقٕے چیٖز چھِ، کیٛاہ کَرو أسۍ؟ کُس تاوَن ژھٕنو؟ اَسہِ چھِ وۄنۍ اُمید، اَسہِ آو عمر عبداللہ صٲب، أسۍ چھِ تٔمۍ سٕے کَران گُزٲرِش، سانٮ۪ن یِمَن مسلَن پٮ۪ٹھ کٔرِو غور، نَتہٕ گژھو أسۍ، أسۍ کَرو خۄدکٔشی، أسۍ کَرو خۄدکٔشی، اَمیُک ذِمہٕ وار چھُو تُہی۔ اس لیے سون مُطالبہٕ چھُ ڈِپارٹمنٹَس، ییٖتِس کالَس نہٕ سانہِ یِم مانٛگہٕ یِن پوٗرٕ کرنہٕ، تیٖتِس کالَس نیرو نہٕ أسۍ ڈیوٹیَس پٮ۪ٹھ۔ نمبر 1۔ نمبر 2، اگر نہٕ یہِ حظ یہِ سون یہِ مسلہٕ حل گوٚو، تیٚلہِ کرو أسۍ اَمہِ کھۄتہٕ بوٚڑ پروٹیسٹ۔ أسۍ نیرو شُرۍ بٲژ ہٮ۪تھ، أسۍ چھِ مجبوٗر، أسۍ نیرو روڈن پٮ۪ٹھ سٲری۔ تَمیُک ذِمہٕ وار آسہِ گورمنٹ، بیٚیہِ ایڈمنسٹریشن۔ باقٕے شُکریہ، السلام علیکم۔ شُکریہ، شُکریہ۔